العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا، العبد المؤيد والرسول المسدد، المصطفى المحمود الأمجد، الذي سمي في السماء بأحمد، وفي الأرضين بأبي القاسم وأبي فاطمة الزهراء محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المنتجبين المنتخبين، ولا سيما بقية الله في الأرضين، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعنة الدائمة القائمة الباقية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله الحكيم في محكم كتابه المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. هل يستوي الذين يعلمون والذين لا يعلمون؟ صدق الله العلي العظيم وصدق رسوله الكريم محمد. اللهم صل على محمد. السلام عليكم جميعا ورحمة الله وبركاته. چنانچہ أزچہِ ییٚمہِ مجلس ہُنٛد اہتمام چھُ برائے ایصال ثواب مرحوم و مغفور الحاج مولانا عباس انصاری صٲب رحمۃ اللہ علیہ۔ خداوند متعال کٔرِن تِمن غریق بحر رحمت، اعلیٰ علیینس منٛز کٔرِن تِمن مقام، اہل بیت علیہم الصلوۃ والسلامن سۭتۍ کٔرِن تِمن محشور، اسہِ تہِ کٔرِن عاقبت بخیر، اسہِ تہِ کٔرِن سُہ نقشہٕ یُس زن اہل بیت علیہم الصلوۃ والسلام برونٛہہ کنہِ ترٛوومُت چھُ، تتھ پٮ۪ٹھ پکنُک توفیق عطا۔ امام سُنٛد ظہور فرمٲیِن نزدیٖک، اسہِ کٔرِن تِہنٛدٮ۪ن غلامن منٛز شریٖک، اسہِ کٔرِن تِہنٛدٮ۪ن اعوان و انصارن اندر شریٖک۔ ہدِ فاطمۃ الزہرا سلام اللہ علیہا صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ بہرحال عزیزان گرامی، آیہ شریفہ ییٚمیُک تلاوتُک شرف حٲصِل کوٚر، خداوند متعال ارشاد فرماوان، یُس زن سوالیہ، یہِ اعتراض تہِ اتھ منٛز تہِ سوالیہ تہِ۔ یِتھے کٔنۍ چھِ قرآنس منٛز کینٛہن جاین آمُت اشارٕ کرنہٕ، یِم زن برتری تہٕ فضیلت أکِس انسان سٕنٛز بیان چھِ کران۔ تِمن منٛز چھُ اکھ، افمن کان مؤمنا کمن کان فاسقا لا یستوون۔ کیٛاہ اکھ ایمان انن وول تہٕ اکھ فاسق، یِم ہٮ۪کنا برابر ٲسِتھ؟ خداوند متعال سوال کران، بلکہ خداوند متعال سوال کرنس منٛز تٔمۍ سٕنٛدِ عقلہِ خٲطرٕ یُس یِمن برابر سمجھِ، تٔمِس خٲطرٕ یہِ اعتراضی سوال پیش کران، بلکہ تٔمِس ثٲبت یژھان کرُن، نا، یِم نہ ہٮ۪کن نہٕ برابر ٲسِتھ۔ بہرحال، یہِ چھُ طویل موضوع، ییٚمہِ ساتہٕ ایمانُک تہٕ فسقُک بحث گژھِ۔ یہِ گوٚو اکھ، ییٚتنَس خداوند متعال ثواب برتری أمِس ایمان وٲلِس عطا کران چھُ۔ أم حسب الذين اجترحوا السيئات أن نجعلهم كالذين آمنوا وعملوا الصالحات ساء ما يحكمون۔ کیٛاہ تِم انسان یِم زن پنُن پان گۄنہس منٛز مبتلا تھاوان چھِ، تِم چھا گُمان کران، أم حسب الذين اجترحوا السيئات، یُس گۄنہس منٛز پنُن پان تراوِ، سُہ چھا یژھان بہٕ گوٚژھُن پگاہ بہٕ پروردگار سُہ انسان تٔمِس برابر تھاوُن ییٚمۍ زن عملِ صالح ایمان آسہِ پیش کوٚرمُت؟ کیٛتھ منٛز؟ سواء محياهم ومماتهم، زندگی تٔمۍ سٕنٛز ٲسۍتن یا موت تٔمۍ سُنٛد ٲسۍتن۔ اگر یہِ یژھان چھُ بہٕ کرٕ أمِس زندگی تہِ سۄے برابر، موت تہِ تَمہِ پتہٕ سۄے کرٕ أمِس سۭتۍ رفتار، ساء ما يحكمون۔ یہِ حض چھُ بالکل غلط فٲصلہٕ کران، یُس زن یہِ حُکم کران چھُ برابری ہُنٛد، یہِ نہ چھُنہٕ برابر۔ ترٛیٚیِم مرحلہٕ ییٚتنَس وننہٕ چھُ آمُت، هل يستوي الذين يعلمون والذين لا يعلمون۔ کیٛاہ یہِ چھا مُمکِن اکھ عالم تہٕ اکھ غیر عالم یہِ ہیٚکہِ برابر گٔژھِتھ؟ یعنی خداوند متعال پیغام واتناوان، عالمس برابری نہ ہیٚکہِ نہٕ غٲر عٲلم کٔرِتھ، یہِ نہ ہیٚکہِ نہٕ برابری گٔژھِتھ۔ وۄنۍ یہِ کۭژاہ فرق چھِ۔ اللہ اکبر، اللہ اکبر۔ کیٛازِ مرحوم مغفور مولانا عباس صٲب، یِم ٲسۍ علمٕکۍ دِلہٕ دادٕ۔ علمس سۭتۍ اوس یِمن زندگی ہُنٛد وۄتھُن تہِ، بِہُن تہِ، ہر کانٛہہ چیٖز۔ یِہوٚے وجہ چھُ، أسۍ چھِ علمی مرکزسٕے منٛز وٕنکٮ۪س بِہِتھ۔ واقعاً، یہِ چھُ انسان سُنٛد سُہ مقام، یہِ علم آسُن، یہِ چھُ، یۄس زن فضیلت أسۍ بیان کرو، ملا بحرینی پننِس کشکولس اندر لیکھان، یُس زن تۄہہِ بوٗزمُت چھُ ییٚمہِ ساتہٕ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، سُہ صلوات بر محمد۔ صل على محمد۔ ییٚمہِ ساتہٕ مولاہس آو سوال کرنہٕ، علم چھا زیادٕ فضیلت تھاوان کِنہٕ مال؟ یہِ چھُو تۄہہِ بوٗزمُت۔ ییٚمہِ ساتہٕ مولا چھُ پتہٕ بیان کران علمٕکۍ فضٲیل، مگر ملا بحرینی پننِس کشکولس منٛز ییٚمہِ ساتہٕ سُہ بیان چھُ کران، دپان مولا ہسا ٲسۍ برسرِ ممبر، اورٕ ہسا ژایہِ کینٛہہ اشخاص، تِمو کوٚر پانس سۭتۍ فٲصلہٕ، أسۍ کرو مولاہس اکوے سوال، ییٖتیٛاہ ہٮ۪کو تیٖتیٛاہ اژو۔ دپان ییٚمہِ ساتہٕ ملا بحرینی چھُ لیکھان پننِس کشکولس اندر، دپان اکھ شخص ژاو، دوٚپُس، مولا، مےٚ ؤنِو نا، علم چھا زیادٕ فضیلت تھاوان کِنہٕ مال؟ ییٚمہِ ساتہٕ سوال کوٚرُن، دوٚپنَس، علم ہا چھُ واریاہ فضیلت مالس پٮ۪ٹھ تھاوان۔ علم چھُ پٮ۪وان، ییٚمِس علم حٲصِل گژھِ، یہِ چھُ أمِس حفاظت کران، مگر ییٚمِس مال حٲصِل گژھِ، تٔمِس چھِ مالس حفاظت۔ دپان بیوٗٹھ اکھ نفر، آو بیٛاکھ نفر یِتھَے کٔنۍ، دوٚپمَس، مولا، مےٚ ؤنۍ تو، علم چھا فضیلت تھاوان کِنہٕ مال؟ مگر علت ؤنۍ زیو سۭتۍ، سۄ علت ؤنۍ زیو یۄس گۄڈٕنِکِس ؤنِو، سُہ علت ؤنۍ زیو نہٕ مےٚ۔ ییٚمہِ ساتہٕ ژاو یہِ سوال وۄنۍ مولاہن، ووٚننَس، علم ہا چھُ فضیلت تھاوان۔ کیٛازِ حض؟ کیٛاہ چھِ علت؟ دوٚپمَس، کیٛازِ علم ہا چھُ یوٗتاہ یہِ پرٛانہِ، تیوٗتاہ چھُ یہِ مستحکم۔ مگر یوٗتاہ یہِ پرٛون گژھان چھُ یہِ مال اِنسانَس، تیوٗتاہ چھُ اَتھ قۭمَتھ۔ یِم چھِ بیٚہوان۔ وۄنۍ ییٚمہِ ساتہٕ بیٚیہِ ژاو، ترٛیٚیِم نفر ژاو، مےٚ چھُنہٕ وَنٕنۍ یِم اَکہِ اَکہِ سٲری چیٖز کینٛہہ، عزیزانِ گرامی۔ یہِ چھُ مولا فضائلن ہُنٛد دریا جٲری کران۔ أسۍ چھِ أکِس عٲلمہٕ سٕنٛز کتھ کران، أسۍ چھِ عالم ربانی سٕنٛز کتھ کران۔ مولا ییٖتیٛاہ فضٲیل گژھِ ونان، تیٖتیٛاہ گژھن اتھ علمس۔ دپان ییٚمہِ ساتہٕ 8، 10 نفر ژایہِ، کٲنٛسہِ چھُ ونان، یہِ حض چھُ دِل نرم کران، ہُہ حض چھُ دِل سخت کران، یہِ حض چھُ مال کنجوٗس بناوان، علم چھُ انفاق ہیٚچھناوان، یہِ حض چھُ قبرِ منٛز تہِ سۭتۍ، یہِ حض چھُ دُنیاہسٕے منٛز رُکان، ہُہ حض چھُ سنگ دِل بناوان، یہِ حض چھُ نرم بناوان۔ یِتھے کٔنۍ چھُ امام فضٲیل بیان کران۔ امہِ پتہٕ چھُ اکھ شخص یِوان مولاہس نِش۔ مےٚ چھُ عزیزانِ گرامی یہِ نۄقطہٕ واتناوُن تۄہہِ تام۔ ییٚمہِ ساتہٕ آو، دوٚپنَس، مولا، بہٕ حض گوٚس واریاہ خۄش، کیٛازِ محبت کرن وول اوس۔ دوٚپنَس، ژےٚ حض ووٚنُتھ یِمن سارنٕے ہر کٲنٛسہِ الگ الگ جواب۔ دوٚپمَس، کٔژ نفر آے؟ یِم نہ آے نہٕ 10و کھۄتہٕ زیادٕ کینٛہہ، 10 نفر آے۔ واللہ، اگر امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس نِش ییٖتیٛاہ تہِ رویہِ زٔمیٖنس پٮ۪ٹھ انسان چھِ، اکہِ اکہِ گژھن یِہوٚے سوال کران، ہر کٲنٛسہِ گژھِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام الگ الگ جواب عنایت کران۔ محمد۔ نعرۂ حیدری! نعرۂ حیدری! شان علی مرتضیٰ بلند صلوات! اللهم صل على محمد۔ وۄنۍ کٔرِو تُہۍ انداز، عزیزانِ گرامی، تَمہِ ساتہٕ کۭژاہ آسہِ ہا زٔمیٖنَس پٮ۪ٹھ پاپولیشن؟ بلین۔ یعنی اگر فضیلت أسۍ گٔنٛزراونہِ بیٚہمو، أسۍ واتو نہٕ۔ پتہٕ چھُس ونان، دپان چھُ، ژےٚ چھے نا پَے بہٕ کُس چھُس؟ بہٕ حض چھُس ییٚمِس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ارشاد چھُ فرماوان، "انا مدینۃ العلم و علی بابها، انا مدینۃ الحکمۃ و علی بابها، فمن اراد المدینۃ فلیأت من بابها۔" یُس ہا یژھان چھُ اتھ حکمت کِس شہرس منٛز یُن، علم کِس شہرس منٛز یُن، یہِ نہ سُہ دیوارو پٮ۪ٹھ یِیہِ، بلکہِ یِیِن سُہ دروازٕ کِنۍ۔ امیُک دروازٕ چھُ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ بہرحال، اکھ سوال کرو پانس، کیازِ چھِ ییٖژاہ فضیلت أمِس عٲلمس آسان غیر عٲلمس پٮ۪ٹھ؟ قرآن چھُ جواب دِوان، "انما یخشی اللہ من عبادہ العلماء۔" انما گوٚو حصر، انما گوٚو قید، انما گوٚو باقی سورُے یلہٕ ترٛاوُن۔ بہٕ کرٕ اشارٕ تاکہِ ذہنن گژھِ نزدیٖک۔ ییٚمہِ ساتہٕ کانٛہہ انسان نیران چھُ کُنہِ جایہِ، اگر یہِ ونہِ، "مےٚ حض چھُ ییٚتہِ پٮ۪ٹھ گژھُن فلٲنۍ علاقس تام"، یہِ ہیٚکہِ امہِ پتہٕ بیٚیِس علاقس تہِ، أمِس کرِ نہٕ کانٛہہ اعتراض۔ یہِ دپہِ، "مےٚ ووٚن ہۄ جاے، مگر ہُمہِ جایہِ کوٚرُم نہٕ اظہار کینٛہہ، مےٚ کوٚر نہٕ پنُن پان بنٛد۔" مگر ییٚمہِ ساتہٕ ونہِ، "مےٚ چھُ فقط فلٲنۍ جایہِ"، اگر امہِ پتہٕ یہِ بیٚیِس جایہِ گژھِ، أمِس ہیٚکہِ اعتراض۔ یِہوٚے گوٚو انما، انما گوٚو فقط۔ انما یخشی اللہ، صرف حض چھُ خدایس کھوژان کم؟ من عبادہ، ساروی بندو منٛز۔ العلماء، عٲلم حض چھِ ساروی کھۄتہٕ مستحق ترین ساروی بندو منٛز، یِم زن خداے سُنٛد خشیت چھِ تھاوان۔ یہِ خشیت پروردگار، ییٚمہِ ساتہٕ مولا ارشاد فرماوان، "ان قوما عبدوا اللہ رہبۃ"۔ ترٛٮ۪ن قٕسمن ہٕنٛدۍ چھِو لوٗکھ۔ کینٛہہ چھِو، تِم چھِ خداے سٕنٛز بندگی کران خوفہٕ سان۔ فتلک عبادت العبید، تِم حض چھِ بندٕ سٕنٛز، أکِس غلام سٕنٛز عبادتھا کران۔ ان قوما عبدوا اللہ رغبۃ فتلک عبادت التجار۔ بیٛاکھ اکھ قوما چھُ انسانو منٛزٕ، یہِ چھُ خداے سٕنٛز بندگی کران، مگر کتھ پیمانس پٮ۪ٹھ چھُ کران؟ یہِ چھُ تتھ پیمانس پٮ۪ٹھ کران، أمِس چھِ رغبت کُنہِ چیٖزٕچ۔ یہِ نہ چھُنہٕ سۄ عبادت یۄس مقصوٗد انسان چھُ۔ یہِ حض چھِ تٲجِر سٕنٛز عبادت۔ ان قوما عبدوا اللہ شکرا۔ بیٛاکھ اکھ قوم چھُ، یہِ حض چھُ خداے سٕنٛز بندگی کران شُکرٕ خٲطرٕ۔ یہِ چھُ سمجھان خداے سُنٛد مقام، تَمہِ پتہٕ چھُ تٔمۍ سٕنٛز عبادت کران۔ فتلک عبادت الاحرار، سۄے ہا گٔے تِمن آزاد انسانن ہٕنٛز عبادت۔ توے اوس مولا ارشاد فرمان، اللہم، خدایا، بہٕ چھُسے نہٕ چٲنۍ عبادت کران، ما عبدتک خوفا من نارک ولا طمعا لجنتک، وجدتک اہلا للعبادۃ فعبدتک۔ علی علیہ الصلوۃ والسلام چھُ نہ چٲنِس جنتس کُن وٕچھان، نہ چھُ چٲنِس جہنمس کُن وٕچھان، بلکہِ چٲنِس ذاتس چھُ وٕچھان۔ ژٕ چھُکھ لایق عبادت۔ علی علیہ الصلوۃ والسلام چھُ چٲنۍ عبادت انجام دِوان۔ اللهم صل على محمد وآل محمد۔ پس عزیزان گرامی، یہِ خشیت پروردگار، یہِ چھُ آسان سرمایہِ أمِس عٲلِم سُنٛد۔ یہِ چھُ آسان عالم ربٲنی سُنٛد سُہ مرکزی عنصر یَتھ پٮ۪ٹھ أمۍ سٕنٛز سٲرٕے زندگی پکان چھِ۔ یِہوٚے عنصر ٲسۍ بے قرار تھاوان، یِتھ کٔنۍ زَن وٕنکیٚس ذٲکِر صٲبن تہِ بیان کوٚر۔ یِم ٲسۍ نہٕ راتس آرام دِوان، یِم ٲسۍ دۄہس تہِ بے قرار تھاوان، راتس تہِ بے آرٲمی دِوان۔ کیازِ؟ یہِ اوس خشیت پروردگار یُس علمن حٲصِل اوس کرنومُت۔ توے اوس باسان یہِ کم مدت، یتھ کم مدتس منٛز آسہِ مےٚ ٲخرتُک سرمایہِ حٲصِل۔ آیت اللہ العظمیٰ سید حسین بروجردی، ییٚمۍ تیٖژاہ خدمت چھِ کٔرمٕژ، بٔڑۍ بٔڑۍ ہسپتال، بٔڑۍ بٔڑۍ خیریہ، بجہِ بجہِ کامہِ ییٚمۍ انجام دِژ۔ دَپان، ییٚمہِ ساتہٕ ٲخری وقت اوس، وٲتۍ شاگرد سٲری، مگر وٕچھان چھُ اُستادس چھُ بڑٕ، یتھ أسۍ ونو، چہرے مبارکس پٮ۪ٹھ ادٲسی۔ ہے سانہِ اُستاد، کیٛاہ دٔلیٖل چھِ؟ تُہۍ کیٛازِ چھِو یوٗتاہ اُداس؟ دوٚپُن، بہٕ ہا چھُس پَنُن پان وٕچھان، مےٚ نہ چھُنہٕ کانٛہہ چیٖز حٲصِل کوٚرمُت۔ اللہ اکبر، وقتُک مرجع۔ ییٖژاہ خدمت، ییٖژاہ نہٕ مےٚ باسان کٲنٛسہِ مرجانس اوٚتام انجام دِژمٕژ، ییٖژاہ خدمت خلق علمی اعتبار تہِ، رفاع اعتبار تہِ۔ سٲری طالب علم گٔے حیران، یِم شاگرد ٲسۍ۔ دوٚپُس، چٲنۍ ہِش خدمت نہ حظ چھَنہٕ نہ نجفس منٛز، نہ ایرانس منٛز، کُنہِ جایہِ چھَنہٕ ییٖژاہ خدمت۔ تُہۍ چھِو وَنان مےٚ چھَنہٕ عمل کِہیٖنۍ۔ دَپان چھِس، اکھ جواب دَپان، أمۍ ہسا دیُت اُستادن اَسہِ آیت اللہ بروجردین، خلص العمل فإن الناقد بصير بصير۔ یا پنٕنۍ عمل کٔرۍتو خالص، پنٕنۍ عمل کٔرۍتو صاف، پنٕنۍ عمل کٔرۍتو صاف تیٖژاہ کہِ اتھ گوٚژھ نہٕ بیٚیہِ کانٛہہ چیٖز آسُن سۭتۍ نیتس منٛز کُنہِ اعتبارٕ۔ کیازِ؟ فإن الناقد بصير بصير۔ خداے نہ چھُنہٕ عام دُنیاہکٮ۪ن وٕچھن والٮ۪ن ہٕنٛدۍ پٲٹھۍ کینٛہہ، بلکہِ سُہ ہا چھُ بصیٖر بصیٖر۔ اگر معموٗلی تہِ اتھ عملہِ منٛز کُنہِ قٕسمُک کانٛہہ ریا آسہِ، کُنہِ قٕسمُک کانٛہہ اتھ منٛز خلوص آسہِ ختم گوٚمُت، خداوند متعال ونی تٔمِس شریٖکس، دپٮ۪س، نیر سا، یہِ سٲرٕے عمل گٔیے۔ فإن الناقد بصير بصير۔ یہِ ہا چھُ ناقد، یہِ ہا چھُ بصیٖر بصیٖر۔ یہِ چھُ واریاہ نظر تھاون وول۔ أمِس نِش چھُنہٕ کانٛہہ چیٖز ژوٗرِ روزان۔ یِہوٚے خشیت چھُ آسان عالمس أنٛدرٕ کنہِ۔ یِہوٚے خشیت چھُ یتھ خداوند متعال ارشاد چھُ فرماوان، انما یخشى اللہ من عباده العلماء۔ یہِ ہا چھُ أمِس خشیتُک معراج آسان حٲصِل گوٚمُت۔ یِہوٚے خشیت یُس پننہِ زندگی منٛز آسان چھُ، یپٲرۍ یپٲرۍ یہِ عالم ربٲنی پکان چھُ، تپٲرۍ تپٲرۍ چھُ یہِ امیُک اثر واتان۔ ترٲیِو نظر عزیزانِ گرامی، ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پنُن یہِ سیرتُک پیغام ٲسۍ واتناوان باقی انسٲنی معاشرن منٛز، تتھ جامعس منٛز ییٚتٮ۪تھ اوس و خزرج، تِم ساروی کھۄتہٕ بٔڑۍ قبیلہٕ، یِم زن 40 ؤرین ٲسۍ جنگ کران معموٗلی اتھ چیٖزس پٮ۪ٹھ کہِ اگر أکۍ سُنٛد اوٗنٹ بیٚیِس جایہِ چیٚیہِ ہا ترٛیش، 40 ؤرین اوس قتل و غارت جٲری روزان۔ اتھ منٛز واتنٲیِن تتھ مقامس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم پننہِ سیرت سۭتۍ۔ مگر یہِ سیرت آیا کتابن منٛز لیکھنہٕ؟ یہِ سیرت ٲسا کُنہِ کاغذس پٮ۪ٹھ لیکھنہٕ یِوان تہٕ واتناونہٕ؟ نہ، یِم زن یہِ سیرت ٲسۍ وٕچھان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن نِش، امہِ پتہٕ ٲسۍ عملی طور پننہِ زندگی منٛز تراوان۔ یپٲرۍ یپٲرۍ پکان ٲسۍ، تپٲرۍ ٲسۍ بنان پیغام واتناون وٲلۍ امہِ سیرت۔ یِہوٚے گوٚو عالم سُنٛد، یُس زن اسلامس کُن دعوت دِوان چھُ، یُس زن ارشاد چھُ آمُت فرماونہٕ، "کونوا دعاة للناس بغیر السنتکم"۔ تُہۍ بٔنۍتو، لُکن دیٖتو دعوت اسلامس کُن، لُکن دیٖتو دعوت سیرتس کُنتھ، مگر کمہِ سۭتۍ؟ کتاب کھوٗلِتھ، سیرتٕکۍ ورق واتنٲوِتھ، نہ بغیر السنتکم، بلکہ تُہۍ بنٲوتو مزین پنُن کردار، تیُتھ کردار یتھ منٛز پگاہ ژےٚ ونی، ژٕ کیازِ یوٗتاہ مہربان، ژٕ کیازِ یوٗتاہ انسان دوست، ژٕ کِتھ کٔنۍ ییٖژاہ کرامت تھاوان؟ یہِ گژھِ ونُن، بہٕ ہا چھُس سیرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم اپناوان۔ اللهم صل على محمد وآل محمد۔ توے چھُ آمُت وننہٕ، عزیزان گرامی، رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، تۄہہِ چھوا پَے عابدس تہٕ عالمس کۭژاہ فرق چھِ؟ العالم افضل من العابد، بین العابد والعالم 100 درجہ۔ أکِس عٲلمس تہٕ أکِس عابدس ہا چھُ 100 درجہِ پانہٕ ؤنۍ فرق۔ امہِ پتہٕ ارشاد فرماوان، بین کل درجتین حذر الجواد المضمر 70 سنہ۔ تۄہہِ چھوا پَے أکِس درجس کۭژاہ چھِ پانہٕ ؤنۍ فرق؟ کیٛازِ 100 درجہِ آو وننہٕ، 100 درجہِ چھِ أمِس عٲبِدس، یُس پننِس کمالس آسہِ ووتمُت عابد، أمِس تہٕ أکِس عٲلمس کۭژاہ فرق چھو؟ یِمن ہا چھو 100 درجن ہٕنٛز فرق۔ پتہٕ چھو أکِس أکِس درجس چھِ فرق پانہٕ ؤنۍ۔ یہِ تیز رفتار یُس زن گُر آسہِ، یہِ ییٚمہِ ساتہٕ پنٕنۍ تیز رفتٲری منٛز پکہِ، دپان یہِ تیز رفتٲری أمۍ سُنٛد پکُن، اگر یہِ 70 ؤرین یِتھے کٔنۍ تیز رفتٲری منٛز پکہِ، تیٚلہِ ہیٚکہِ یہِ اکھ درجہِ پٮ۪ٹھ بیٚیِس درجس تام وٲتِتھ۔ یِہوٚے فرق چھُ أکِس عٲلمس تہٕ عٲبِدس درمیان۔ اللهم صل على محمد وآل۔ بس عزیزان گرامی، یہِ عالم ییٚمہِ ساتہٕ اتھ زندگی منٛز پنُن اثر وٕچھان چھُ، یہِ چھُ پنُن عمل نامہ اعمال تہِ پوٗرٕ کران، مگر سۭتۍ سۭتۍ چھُ آسان أمِس اکھ کاروان تہِ سۭتۍ، یِم اتھ منٛز غیر شعوری طور تیوٗتاہ نفع حٲصِل چھِ کران۔ عزیزان گرامی، گٔژھِو ترٛٲیِو پننِس جامعس حقیٖقتٕکۍ طور نظر۔ أمِس اِنسانَس ییٚمہِ ساتہٕ یہِ أکِس مجلِس منٛز بِہِتھ آسان چھُ، یہِ چھُ اَتِنَس کانٛہہ بحث چھُ وۄتھان، یہِ چھُ دَپان، قرآنَس منٛز چھُنہٕ حظ یِتھ کٔنۍ، رِوایتَس منٛز چھُنہٕ حظ یِتھ کٔنۍ، مولاہَن چھُنہٕ حظ یِتھ کٔنۍ فرمومُت۔ أمِس ییٚمہِ ساتہٕ سوال کَران، دَپان چھُس، ژےٚ چھُتھا پوٚرمُت؟ نہ حظ، مےٚ حظ چھُ فلٲنۍ جایہِ دُکان، مےٚ حظ چھِ فلٲنۍ جایہِ ریٖڈ، بہٕ حظ چھُس فلٲنۍ آفِسَس منٛز آسان، مےٚ کَتہِ حظ چھُ؟ مےٚ نہ حظ چھُنہٕ علمِ دیٖن پوٚرمُت کِہیٖنۍ۔ مگر اگر یہِ تہِ پانَس نظر کران، مےٚ کَتہِ لوٚگ یہِ پَے قال اللہ، مےٚ کَتہِ لوٚگ یہِ پَے قال رسول اللہ، مےٚ کَتہِ لوٚگ پَے قال المعصومین صلوات اللہ علیہم اجمعین، مےٚ کَتہِ لوٚگ یہِ پَے؟ یہِ چھُ آسان یِہوٚے برکت یُس یہِ ووٚتھمُت بیوٗٹھمُت چھُ آسان أمِس عٲلمَس۔ یہِ چھُ أمِس تَتھ مقامَس واتناوان، یہِ تہِ چھُ ریفرنس دِوان قرآنٕچ، مگر ییٚمہِ ساتہٕ پانَس نظر ترٛاوان چھِ، مےٚ نہ چھُنہٕ پوٚرمُت۔ یہِ چھُ غٲر شعوٗری طور أمِس اثر آسان۔ أمِس پَزِ مقروض روزُن أمِس عٲلمہٕ سُنٛد، یُس أمِس ٲخرتٕچ وَتھ ہاوان چھُ۔ یِہوٚے وجہ چھُ، ییٚمہِ ساتہٕ سوال کرنہٕ آو حضرت روح اللہ، حضرت عیسیٰ علیٰ نبینا و علیہ الصلوۃ والسلام، من نجالس، اے روح اللہ، اَسہِ وَن تہٕ حظ، أسۍ کٔمِس نِش بیٚہمو؟ أسۍ کٔمِس سۭتۍ تھاوو پَنُن وۄتھُن بِہُن؟ کیٛازِ زندگی منٛز چھُ وۄتھُن بِہُن تھاوُن۔ اِنسٲنی زندگی ہُنٛد تقاضہٕ چھُ وۄتھُن بِہُن چھُ کٲنٛسہِ نَتہٕ کٲنٛسہِ سۭتۍ تھاوُن۔ من نجالس، أسۍ کٔمِس سۭتۍ حظ بیٚہمو؟ وٕچھِو عزیزانِ گرامی، یِمن کُن اِشارٕ چھُ کران، ترٛےٚ علامت چھِ وَنان حضرت عیسیٰ علیٰ نبینا و علیہ الصلوۃ والسلام۔ دَپان چھُس، تُہۍ ہا بِہزیو تٔمِس اِنسانَس نِش، من یذکرکم اللہ رؤیتہ۔ ییٚمہِ ساتہٕ تُہۍ تٔمۍ سٕنٛدِس بٕتھِس کُن ٲسِو نہٕ نظر ترٛاوان، تۄہہِ ہا گژھیو خۄدا یاد۔ اللہ اکبر، اللہ اکبر۔ تُہۍ ترٛٲیِو نظر، تۄہہِ گژھِ خۄدا یاد۔ وۄنۍ ییٚمہِ ساتہٕ نظر ترٛاوان چھِ احادیثن پٮ۪ٹھ، یہِ نظر ترٛاونس پٮ۪ٹھ، النظر الی وجہ العالم عبادہ۔ ییٚمہِ ساتہٕ ژٕ نظر ترٛاوان چھُکھ أکِس عٲلمہٕ سٕنٛدِس چہرس پٮ۪ٹھ، أکِس عالمِ ربٲنی سٕنٛدِس بٕتھِس پٮ۪ٹھ، یہِ نہ چھُکھ نہٕ ژٕ نظرٕے یٲژ ترٛاوان، بلکہِ یہِ چھِ چٲنِس نامۂ اعمالس منٛز عبادت شُمار گژھان۔ اللهم صل على محمد وآل لۄکٕٹ کتھ چھنہٕ عزیزانِ گرامی۔ ییٚتٮ۪تھ عٲلمہٕ سٕنٛدِس بٕتھِس نظر ترٛاوٕنۍ عبادت چھِ۔ کیٛازِ؟ من یذکرکم اللہ رؤیتہ۔ ییٚمہِ ساتہٕ ژٕ نظر ترٛاوان چھُکھ، یہِ چھُ ژےٚ خۄداے یاد پاوناوان۔ یہِ گوٚو اکھ شرط۔ اتھ تہِ چھُ طویل بحث درکار۔ مگر دوٚیِم، من یزیدکم فی علمکم منطقہ۔ تُہۍ ٲسِو واریاہن سۭتۍ کتھٕ کران، بیٚہوان دربار، پینجن، باقین جاین، مگر بِہُن گژھِ تٔمِس نِش، یُتھُے سُہ کلام آسہِ کران، تُہنٛدِس علمس منٛز گژھِ اضافہٕ، تُہُنٛد علم گژھِ زیادٕ گژھُن۔ توے کوٚرُم عرض، عزیزانِ گرامی، اگر نَے أسۍ پانہٕ چھِ ہٮ۪کان مطالعہ کٔرِتھ، مگر یہِ علماء یِم زحمت کران چھِ، یِم اساتید یِم زحمت کران چھِ، یِہُنٛد کلام ٲس کھُلاوُن سٲنِس علمس منٛز چھِ برکت۔ من یزیدکم فی علمکم منطقہ۔ تِہنٛز کتھ کرُن گژھِ چٲنِس علمس اضافہٕ۔ من یرغبکم فی خیر، فی عمل الخیر عملہ۔ ییٚمہِ سٕنٛدِ کامہِ سۭتۍ، یُتھُے سُہ کٲم آسہِ نا انجام دِوان، چٲنِس پوٗرٕ وجوٗدس گژھِ شاباش گژھُن، چون وجوٗد گژھِ آمادٕ گژھُن عملِ خیر کرنہٕ خٲطرٕ۔ ترٛٲیِو نظر، یہِ سورُے کتہِ نَس چھُ جمع گژھان؟ ییٚلہِ یہِ عالمِ ربٲنی آسان چھُ، ییٚمہِ ساتہٕ أمِس نظر ترٛاوان چھُ، خۄدا چھُ یاد پٮ۪وان۔ ییٚمہِ ساتہٕ کلام کران چھُ، تَمہِ ساتہٕ چھُ علمس منٛز اضافہٕ گژھان۔ ییٚمہِ ساتہٕ کانٛہہ کٲم کران چھُ، اِنسان چھُ دپان، واقعاً چھُ ٲخرتُک خیر مےٚ أتھۍ منٛز۔ سُہ تہِ چھُ اَتھ عملہِ خٲطرٕ رٲغب گژھان۔ سُہ چھُ صلوات پران۔ اللهم صل على محمد وآل محمد۔ کیٛازِ عزیزانِ گرامی؟ ییٚتٮ۪تھ مولاہن امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامن مختلف انواعن پٮ۪ٹھ انسانن تقسیٖم ہٲومٕژ چھِ اَسہِ برونٛہہ کنہِ۔ تتٮ۪تھ چھُ اکھ علمہٕ کِس بُنیادس پٮ۪ٹھ۔ مثلاً اکھ تقسیٖم چھُ، الدنیا دار ممر ولا دار مقر۔ دُنیا چھو گُزرگاہ، یہِ نہ چھو روزن واجِنۍ جاے۔ مقر گوٚو ییٚتنَس روزو ہمیشہِ، ممر گوٚو ییٚتنَس پکُن۔ الدنیا دار ممر ولا دار مقر۔ مولا، اَمہِ پتہٕ الناس فیہا رجلان۔ یَتھ منٛز حظ چھِ صرف دۄن قٕسمن ہٕنٛدۍ لوٗکھ۔ وٕچھِو عزیزانِ گرامی، یُس یہِ عالمِ ربانی چھُنہ آسان، یہِ چھُ یِمن دۄن منٛز پنُن پان بہتر وتہِ منٛز واتناوان۔ یہِ چھُ یہِ علم ژاپان، اہلِ بیتن ہُنٛد علم۔ یہِ چھُ یِہوٚے علم پتہٕ ژٲپِتھ باقین مومنیٖنن تام واتناوان۔ یہِ چھُ مولا سٕنٛز یۄس یہِ تقسیٖم چھِ، اِنسانن حظ چھِ یہِ زٕے قٕسم۔ اگر مولا 100 قٕسم ونہِ ہا، أسۍ دپو، نسا بہٕ چھُس فلٲنۍ، بہٕ چھُس فلٲنۍ، 99ہِم، 80ہِم، 70ہِم، کانٛہہ نتہٕ کانٛہہ جاے کڑو۔ ییٚتہِ مولاہن وۄنۍ زٕے تقسیٖم کٔرۍ، یا چھُ ہور گژھُن، نتہٕ چھُ الناس فیہا رجلان، دۄن قٕسمن ہٕنٛدۍ چھِ صرف اِنسان اتھ منٛز۔ وۄنۍ وٕچھ زِ ژٕ کتہِ نَس چھُکھ پانہٕ۔ الناس فیہا رجلان، رجل باع نفسہ فاوبقہا۔ اکھ اِنسان چھُ سُہ، سُہ چھُ دُنیاہس پنُن پان کٕنان۔ یعنی دُنیاہس پنُن پان کٕنُن، فاوبقہا، تٔمۍ کوٚر پنُن پان ضایع۔ ورجل ابتاع نفسہ، بیٛاکھ اِنسان حظ چھُ، سُہ چھُ پنُن پان دُنیاہس مٔلۍ۔ فاعتقہا، تَمہِ پتہٕ چھُ خۄداے سٕنٛدِ وتہِ منٛز یہِ پنُن پان آزاد۔ اللہ اکبر، اللہ اکبر۔ مولاہن ووٚنُے یوت نہٕ کینٛہہ۔ زٕ قٕسم حظ چھِ، اکھ چھُ دُنیاہس پان کٕنان، بیٛاکھ چھُ دُنیاہس مٔلۍ ہٮ۪وان۔ بلکہِ عملن ہووُن، ییٚمہِ ساتہٕ شبِ ہجرتس منٛز مولا اتھ بسترِ رسول صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ شۄنٛگان چھُ، اَمہِ پتہٕ چھُ وَنان، مےٚ نہ چھَنہٕ یِژھ زندگی منٛز زانٛہہ نِندٕر کٔرمٕژ، یُس مےٚ شبِ ہجرت بسترِ رسول خدا صلی اللہ علیہ وآلہ وسلم نِندٕر انجام دِژ۔ اللهم صل على محمد وآل محمد۔ مولا، ژےٚ حظ کٔرِتھ زٕ تقسیٖم۔ ژےٚ نہ حظ پیوٚے نہٕ پانہٕ وَنُن کینٛہہ، مےٚ کَتہِ نَس کُن پَنُن پان۔ مےٚ کتنس ہیوٚت تہٕ کتنس کٕنُم؟ قرآنس پیوٚو ونُن، "ومن یشری نفسہ ابتغاء مرضات اللہ واللہ رؤوف بالعباد۔" خداوند متعال ونان، لُکو منٛز آسہِ تِم لوٗکھ یِم زن پنُن پان دُنیاہس مٔلۍ چھِ ہٮ۪وان، امہِ پتہٕ چھِ پروردگارس پان پنُن کٕنان، پروردگارس چھِ سٲرٕے مرضات الہی مٔلۍ ہٮ۪وان۔ بس عزیزان گرامی، مولا یژھان، یہِ انسان گوٚژھ پنُن پان ییٚمہِ دُنیہٕچہِ سختی تُلِن، اَمِکۍ رنج و مصیبت کٔرِن برداشت، مگر پنُن پان مہٕ کٕنہِ یتھ دُنیاہس۔ ییٚمیُک زن بہترین نموٗنہٕ اوس مرحوم مغفور مولانا صٲب۔ سختی تہِ برداشت، مصائب تہِ برداشت، رنج و الم تہِ برداشت، مگر پننِس اتھ موقفس، پننِس اتھ استقامتس ہٹُن، یِہوٚے گوٚو پنُن پان مٔلۍ ہیوٚن دُنیاہس، پتہٕ خۄدایس۔ یِتھے کٔنۍ وۄنۍ مولا تقسیٖم کران علم کِس بُنیادس پٮ۪ٹھ۔ دپان ترٛٮ۪ن قٕسمن ہٕنٛدۍ چھِ علم کِس معیارس پٮ۪ٹھ لوٗکھ۔ عالم ربانی، اکھ ہا گوٚو عالم ربانی۔ سُہ کیٛاہ چھُ عزیزان گرامی؟ سُہ گوٚو سُے یُس پانہٕ تہِ چھُ قرآن و اہل بیت علیہم الصلوۃ والسلامن ہُنٛد نوٗر حٲصِل کران، تَمہِ پتہٕ چھُ یہِ نوٗر باقین تام تہِ۔ دوٚیِم، متعلم فی سبیل النجات۔ دوٚیِم ہا چھُ سُہ اِنسان، سُہ تہِ چھُ کوٗشِش کران، عٲلِم چھُنہٕ آسان، مگر عٲلمَس سۭتۍ چھُ پَنُن وۄتھُن بِہُن۔ سُہ تہِ ہا چھُ کَتھ پٮ۪ٹھ؟ نجات حٲصِل کرنٕچہِ وَتہِ پٮ۪ٹھ۔ ترٛیٚیِم قٕسم، ہمج رعاع۔ بیٛاکھ ہا گوٚو سُہ یُس زَن ہر کُنہِ واوَس پتہٕ پتہٕ پکان، لا یستضیء من العلم، یہِ نہ چھُنہٕ ہٮ۪کان علمس استفادٕ کٔرِتھ۔ مولاہن یُس وۄنۍ اِنسانن علمہٕ کِس بُنیادس پٮ۪ٹھ تقسیٖم کٔر، اکھ ووٚنُن، اکھ گوٚو عالم ربٲنی، یہِ چھُ نجات لٔبتھٕے، یہِ چھُ باقین خٲطرٕ تہِ نجات سبب بنان۔ دوٚیِم گوٚو متعلم علی سبیل النجات، دوٚیِم گوٚو یُس أمِس علم حٲصِل کرنس منٛز پتہٕ پتہٕ پکان چھُ، مےٚ واتنٲیتو کانٛہہ پیغام، مےٚ واتنٲیتو قال اللہ قال رسول صلی اللہ علیہ وآلہ وسلم۔ أمِس تہِ مولا دِوان بشارت، دپان، ژٕ تہِ ہا چھُکھ نجات چہِ وتہِ پٮ۪ٹھ۔ ترٛیٚیِم گوٚو، ییٚمِس وننہٕ آو ہمج رعاع، اللہ تعالیٰ تھٲیِن سارنٕے محفوٗظ ہمج رعاع بننہٕ نِش۔ کیٛازِ یہِ چھُ دپان، یہِ نہ چھُنہٕ ہٮ۪کان کٲنٛسہِ علمس منٛز استفادٕ کٔرِتھ، نوٗرِ علمہٕ سۭتۍ چھُنہٕ یہِ ہٮ۪کان پنُن پان روشن کٔرِتھ کِہیٖنۍ۔ یہِ ہا چھُ ساروی کھۄتہٕ بدتریٖن مخلوٗق، ییٚمِس زن وننہٕ آو، لهم قلوب لا يفقهون بها، لهم أعين لا يبصرون بها، لهم آذان لا يسمعون بها، أولئك كالأنعام بل هم أضل۔ یِمن ہا چھِ أچھ مگر أچھ چھکھ نہٕ کِہیٖنۍ، یِمن ہا چھِ کن مگر کن چھِکھ نہٕ کِہیٖنۍ، یِمن چھُ دِل مگر دِل چھُکھ نہٕ۔ یِم ہا چھِ حیوانس برابر، مگر حیوان ہا اوس حیوانٕے بناونہٕ آمُت، یِم ہا ٲسۍ انسان بناونہٕ آمٕتۍ، توے چھِ یِم تِمن حیوانن ہٕنٛدِ کھۄتہٕ تہِ بدتر۔ بس عزیزان گرامی، یہِ ذِکر یِہُنٛد آسان چھُ عالم ربانی سُنٛد، یِہُنٛد زندگی تہِ چھِ ایٖمانہٕ سۭتۍ منور کران، یِہُنٛد موت تہِ چھُ اِنسانس ٲخرتس کُن رٲغب۔ واریاہ ضروٗری أمِس اِنسانس خٲطرٕ۔ کیٛازِ؟ یہِ علم کتہِ پٮ۪ٹھ چھِ اَنان؟ علم چھِ اَنان درِ اہلِ بیت علیہم الصلوۃ والسلام پٮ۪ٹھ۔ مےٚ کوٚر عرض توے، یِتھ کٔنۍ یہِ جانور چھُنہ وُڈان، پتہٕ یِمن بچن تام واتناوان یہِ ژٲپِتھ غذا، یِتھے کٔنۍ چھُ یہِ عالم ربانی گژھان تِمو قولو منٛزٕ، یتھ منٛز امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان چھِ، "ان احادیثنا یحیی القلوب"، یِم سٲری دِل ہا چھِ آسان موٗدمٕتۍ۔ اِنسانن ہٕنٛدۍ دِل چھِ، یِم چھِ موٗدمٕتۍ۔ پتہٕ ہا چھِ سانہِ کتھٕ، یِم زن مۄلرِ کتھٕ چھِ، یِم زن نوٗرٲنی کتھٕ چھِ، یِم ہا چھِ یِوان اِنسان، خاص اِنسان، عالم ربانی، یِم زن یِم کڑان چھِ یِم کتھٕ، پتہٕ چھِ یِمن دِلن منٛز ترٛاوان۔ ییٚمہِ ساتہٕ دِلن منٛز ترٛاوان چھِ، ان احادیثنا یحیی القلوب، ییٚمہِ ساتہٕ دِلن پٮ۪ٹھ سانہِ کتھٕ چھِ واتان، دِل چھِ زِندٕ سپدان۔ سُہ صلوات فرماوان۔ اللهم صل على محمد وآل محمد۔ گٔژھِتھ ترٛٲیِو نظر، امام کاظم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پکان چھُ بغداد چہِ گلیہِ مٔنٛزۍ، اتٮ۪تھ چھُ ابو نصر بشر سُنٛد گرٕ، اتہِ چھُ لہو و لعبٕچ محفل چلان۔ ییٚمہِ ساتہٕ لہو و لعبٕچ محفل چلان چھِ، مولا چھُ اپٲرۍ گُزر کران۔ ییٚمہِ ساتہٕ درٛاے، اتہِ درٛاے أنٛدرٕ اکھ کنیز، أمۍ ترٛوو ژھۄٹھ۔ مولا چھُ سوال کران، دپان چھُس، مےٚ وَنکھ نا، یہِ گرٕ چھا غلام سُنٛد کِنہٕ آزاد سُنٛد؟ یہِ چھا بنٛدٕ سُنٛد کِنہٕ آزاد سُنٛد؟ دوٚپمَس، بہٕ حض چھَس أمۍ سٕنٛز کنیز، بہٕ چھَس أمۍ سٕنٛز خادمہ، یہِ کِتھ کٔنۍ ہیٚکہِ غلام ٲسِتھ، یہِ کِتھ کٔنۍ ہیٚکہِ بنٛدٕ ٲسِتھ؟ امام کاظم علیہ الصلوۃ والسلام، سون زُو جان قربان، ارشاد چھُس فرمان، دپان چھُس، اے کاش یہِ آسہِ ہا بنٛدٕ تہٕ عبد، تیٚلہِ نہ آسہِ ہا نہٕ أمۍ سٕنٛدِس گرس منٛز گۄنہٕچ محفل۔ اکھ کلام کوٚر نا مولاہن، یِہوٚے گوٚو ان احادیثنا یحیی القلوب۔ گژھِ دِلس منٛز گژھِ آسُن جاے یۄس یہِ نوٗرُک کلام رٹہِ۔ ابو نصر بشر، أمِس ٲس وُنہِ دِلس منٛز کتٮ۪تھ تام رمق یۄس یہِ نوٗرس جاے دِیہِ۔ ییٚمہِ ساتہٕ واپس ژایہِ، اتہِ ووٚنُس پنٕنۍ مٲلکن ابو نصرن، دوٚپنس، ژےٚ کیازِ لوٚگُے یوٗتاہ ٹایم؟ ژٕ ٲسٕکھ یورٕ گژھان، ژھۄٹھ ٲسٕکھ ترٛاوان، واپس ٲسٕکھ اژان، ژٕ وَن، ژےٚ کیازِ لوٚگُے یوٗتاہ وقت؟ دوٚپنس، اتٮ۪تھ اوس شخصا اکھ، تٔمۍ حض کوٚرُم سوال، دپان، أمۍ پرُژھ نہٕ أمِس کیٛاہ سوال، دوٚپنس، کُس انسان اوس؟ ییٚمہِ ساتہٕ حُلیہِ وُچھُن، اتہِ توٚرُس فکرِ، یہِ چھُ اوسمُت امام کاظم علیہ الصلوۃ والسلام۔ دوٚپنس، جلدی وَن، کیٛاہ ووٚنُنے؟ مےٚ واتناو پیغام، کیٛاہ چھُنے ووٚنمُت؟ دوٚپنم، یہِ چھا بنٛدٕ سُنٛد گرٕ کِنہٕ یہِ چھُ آزاد سُنٛد گرٕ؟ ژےٚ کیٛاہ دیُتتھس جواب؟ مےٚ دوٚپمس، بہٕ چھَس أمۍ سٕنٛز کنیز، یہِ کِتھ کٔنۍ ہیٚکہِ بنٛدٕ ٲسِتھ؟ تٔمۍ کیٛاہ ووٚنُے مولاہن جواب اورٕ؟ دوٚپنم، اے کاش یہِ آسہِ ہا بنٛدٕ سُنٛد گرٕ، تیٚلہِ آسہِ ہا نہٕ أمۍ سٕنٛدِس گرس منٛز لہو و لعبٕچ محفل۔ دپان، یُس زن یہِ ابو نصر اوس، یہِ درٛاو ننہٕ اورٕے، بغداد چٮ۪ن گلیَن چھُ اکہِ طرفہٕ یِوان، بیٚیہِ طرفہٕ پھیران، کیازِ یہِ کلام بیوٗٹھُس دِلس منٛز، أمۍ کٔرٕس زندگی تازٕ عطا۔ ژھانٛڈان چھُ مولاہس، أکِس جایہِ وُچھُن مولا امام کاظم علیہ الصلوۃ والسلام پکان، أمِس ترٛووُن کھۄرن پٮ۪ٹھ پنُن پان۔ دوٚپنس، مولا، بہٕ نہ حض چھُس نہٕ حقیٖقی عبد بنیومُت کینٛہہ، کٔرِو نا مےٚ پٮ۪ٹھ احسان، واتنٲیِو مےٚ مقامِ عبودیتس پٮ۪ٹھ، مےٚ واتنٲیِو تتھ مکانس پٮ۪ٹھ یتھ پٮ۪ٹھ بہٕ خۄدایہِ سُنٛد حقیٖقی بنٛدٕ بنہٕ۔ ییٚمہِ ساتہٕ پتہٕ نظر ترٛاوان چھِ تاریٖخس، خطیب بغدادی، یُس زن عند الفریقین، عند الشیعة والسنة، یُس زن واریاہ معتبر عٲلم چھُ، خطیب بغدادی، سُہ دپان، تتھ مقامس اوس ووتمُت ابو نصر، ییٚمہِ ساتہٕ مےٚ تہِ ٲس نصیحتٕچ ضروٗرت پٮ۪وان، بہٕ اوسُس واتان خدمتس منٛز ابو نصرس نِش، مےٚ اوس اطمینان حٲصِل سپدان۔ صل على نہ یوٚتُے یوت عزیزانِ گرامی، یہِ حیات یُس حٲصِل کوٚرُن، اَمہِ پتہٕ اوس فخر کران۔ ییٚمہِ ساتہٕ سوال اوسُس یِوان کرنہٕ، "ژٕ وَن تا، ژےٚ کیٛاہ چھُے ناو؟" دَپان اوس، "مےٚ چھُ ناو ابو نصر بشر حافی۔" حافی گوٚو عربی پٲٹھۍ ننہٕ وور۔ ناو اوسُس نہٕ ننہٕ وور، مگر پانس تھووُن ناو۔ ییٚمہِ ساتہٕ دوٚپُس، "ژٕ کیٛازِ چھُکھ یوٗتاہ افتخار کران ننہٕ وور آسنس پٮ۪ٹھ، حافی آسنس پٮ۪ٹھ؟" دوٚپنکھ، "تۄہہِ نہ چھُو نہٕ پَے یہِ ننہٕ وور کتہِ نَس چھُ مےٚ حٲصِل گوٚمُت۔ یہِ حض چھُم ییٚمہِ ساتہٕ ظُلماتس منٛز اوسُس، تَمہِ ساتہٕ ووٚتھُس دوان دوان، درٛاس ننہٕ وورٕے پننِس مولاہس پتہٕ پتہٕ۔ توے چھُم افتخار، مےٚ ژھونٛڈ نہٕ تَمہِ ساتہٕ کھۄربانہٕ، مےٚ ژھونٛڈ نہٕ تَمہِ ساتہٕ نوٚو لباس کینٛہہ، بلکہِ ہدایت ییٚمہِ ساتہٕ باسیوم دِلس منٛز، ہیوٚتُن مےٚ نوٗر پٲدٕ گژھُن۔ بہٕ ہا درٛاس ننہٕ وورٕے تَمہِ ساتہٕ پننِس مولاہس پتہٕ پتہٕ، توے تھووُم پننِس پانس ناو ابو نصر بشر حافی۔" یِہوٚے چھُ عزیزانِ گرامی، نہ یِمنٕے یوت یِمن زنہٕ غفلتس منٛز آسن، ظُلماتس منٛز آسن، تاریٖکی منٛز آسن، یِمنٕے یوت چھِنہٕ اہلِ بیتن ہُنٛد علم کڑان کینٛہہ، بلکہِ یِم زن پانس عملی طور دپان آسن، أسۍ ہسا چھِ صحیح، أسۍ ہسا چھِ قرآن زانان، أسۍ ہسا چھِ ہر اعتبار تفسیٖر تہِ زانان۔ واقعہ آسہِ بوٗزمُت، بہٕ کرٕ اِشارٕ۔ دَپان بہٕ، ییٚمہِ ساتہٕ مدیٖنَس منٛز امام صادق علیہ الصلوۃ والسلام، دَپان اَکھ شخص ہسا اوس، یہِ اوس بَڑٕ معروٗف، یہِ ہسا چھُ یتیٖمَن، مسکیٖنَن، محتاجَن واتان، یِمَن ہسا چھُ ہر اعتبارٕ کُمک کران، مدد کران۔ دَپان درٛاو مولا، مگر واریاہ چھِ اَتھ بدل اعتبارٕ تعبیٖر کران۔ دپان، مولا درٛاو، بہٕ وٕچھِ، یہِ کیٛازِ چھُ یوٗتاہ معروٗف، یہِ کتھ معاملس منٛز چھُ معروٗف؟ نہ، بلکہِ ییٚمہِ ساتہٕ تُہۍ واقعہ بوزان چھِو، اتہِ چھُ تران فکرِ، مولا درٛاو أمِس تفسیٖر صحیح کرنہٕ خٲطرٕ۔ مولا اوسا میٲنۍ پٲٹھۍ یہِ ژھانٛڈِ، دپہِ، یہِ کیٛازِ چھُ اتھ مقامس ووتمُت، بہٕ وٕچھِ کیٛاہ دٔلیٖل چھِ؟ مولا درٛاو أمِس وٕچھنہِ، یہِ چھُ خۄداے سٕنٛدِ وتہِ منٛز نیران، محنت تہِ چھُ کران، نیت تہِ چھس خٲلص، مگر تفسیٖرِ قرآن چھُس نہٕ صحیح۔ توے درٛاو مولا۔ ییٚمہِ ساتہٕ درٛاو، اَتہِ وٕچھُن، گۄڈٕنٮ۪تھ کھوٚت أکِس دُکانَس پٮ۪ٹھ، اَتٮ۪تھ اوس ژۄچہِ وول۔ أمِس ژۄچہِ وٲلِس لٲجِن کَتھ، أتھۍ منٛز تُجِن زٕ ژۄچہِ، یِم تھاین اَندَر، عبایہِ منٛز تھاین ژوٗرِ۔ بوٗزمُت چھُ یہِ واقعہ، مےٚ چھَنہٕ رِپیٖٹ کَرُن کینٛہہ، بلکہِ نتیٖجَس پٮ۪ٹھ چھُ مےٚ واتُن، عزیزانِ گرامی۔ ییٚمہِ ساتہٕ اَتہِ نَس درٛاو، ووت مٮ۪وٕ وٲلِس نِش، مٮ۪وٕ وٲلِس تہِ کوٚرُن خٲر پاٹھ، سُہ تہِ لوگُن کَتھَن سۭتۍ، اَتٮ۪تھ تُلِن زٕ انار، یِم تہِ تھٲیِن۔ ییٚمہِ ساتہٕ زٕ انار تُلہِ، یِم تہِ تھٲیِن اندر، اَمہِ پتہٕ پوٚک برونٛٹھ، ووت اَتہِ یتیٖمن ہٕنٛزِ، مسکیٖنن ہٕنٛزِ، محتاجن ہٕنٛزِ بستی منٛز، دپان ہر کٲنٛسہِ اَمہِ منٛز تُلُن اکھ اکھ چیٖز، أکِس محتاجس، أکِس مسکیٖنس ژوٚٹ دٲن، یہِ واتنووُن یِمن منٛز، کوٚرُن تقسیٖم، پانس کھیوٚن نہٕ۔ وۄنۍ ییٚمہِ ساتہٕ مولاہن وُچھ، مولا امام صادق علیہ الصلوۃ والسلامن، دوٚپنس، "ژٕ کیٛاہ یہِ کران؟" دوٚپُس، "تُہۍ کَم گوٚو؟" اَمہِ ساتہٕ ما اوس میٖڈیا، أمِس زانہِ ہا۔ دوٚپُس، "تُہۍ کَم گوٚو؟" دوٚپُس، "بہٕ گوٚوُس فرزندِ رسوٗل امام صادق علیہ الصلوۃ والسلام۔" دوٚپنَس، "تیٚلہِ چھُو نہٕ تۄہہِ قرآن پوٚرمُت۔" اللہ اکبر۔ "تۄہہِ چھُو نہٕ قرآنٕے پوٚرمُت۔" دوٚپمَس، "کیٛازِ چھُم نہٕ قرآن پوٚرمُت؟" دوٚپمَس، "قرآن چھُنا وَنان، من جاء بالحسنة فلہ عشر امثالہا۔ یُس ہا کانٛہہ نیکی کرِ، تٔمِس دِمو أسۍ 10 برابر تَتھ ثواب۔" عزیزانِ گرامی، مےٚ چھَنہٕ یہِ داستان وَنٕنۍ کینٛہہ، مےٚ چھُ وَنُن، کِتھ کٔنۍ ہیٚکہِ اَکھ اِنسان قرآن پٔرِتھ، نیت اَصٕل ٲسِتھ، تَمہِ پَتہٕ تہِ ہیٚکہِ سُہ گُمرٲہی کُن، اگر نہٕ اہلِ بیت علیہم الصلوۃ والسلام ہُنٛد دامن آسہِ۔ اگر نہٕ یِم عالمِ ربٲنی اَسہِ اَتھَس تھپھ کٔرِتھ آسَن واتناوان اہلِ بیت علیہم الصلوۃ والسلام ہٕنٛدِس دامنَس تَل کَنہِ۔ تَتٮ۪تھ ییٚتہِ نَس پانہٕ تفسیٖر کرن وٲلۍ، قرآن زانن وٲلۍ گُمراہ ہٮ۪کن گٔژھِتھ، تَتٮ۪تھ کۄس مجال چھِ تٔمِس عام اِنسانس، یُس نہٕ قرآن تہِ زانان کِہیٖنۍ، یُس نہٕ احادیث تہِ زانان کِہیٖنۍ، سُہ ہیٚکیٛاہ دعویٰ کٔرِتھ بہٕ کرٕ نجات حٲصِل؟ سُہ ہیٚکیٛاہ دعویٰ کٔرِتھ بہٕ ہٮ۪کہٕ حقیٖقی تفسیٖر حٲصِل کٔرِتھ؟ یوٚتَتھ تام یہِ عالمِ ربٲنی درمیانس منٛز آسہِ، یہِ تُلہِ یِہُنٛد اَتھٕ تہٕ یہِ واتنایہِ دامنِ اہلِ بیت علیہم الصلوۃ والسلام۔ دوٚپنَس، اچھا، یہِ چھُ قرآنٕچ آیت۔ اَمہِ پتہٕ دوٚپنَس، بیٚیِس جایہِ چھُنا آمُت، من جاء بالسیئة فلا یجزی الا مثلها۔ اگر کانٛہہ گۄناہ کرِ، أسۍ دِموس تِتی گۄناہن ہُنٛد، أسۍ لیکھوس نہٕ تَمہِ کھۄتہٕ زیادٕ۔ دوٚپمَس، مولا امام صادق علیہ الصلوۃ والسلام، تۄہہِ چھُنہٕ حظ پَے، 10 ثواب تہٕ ژور گۄناہ۔ اگر مےٚ ژور چیٖز تُلۍ، یِمن کھٔتۍ ژور گۄناہ، بہٕ چھُس مانان۔ مگر ییٚمہِ ساتہٕ مےٚ یِم تقسیٖم کٔرۍ، أکِس أکِس کامہِ تٔرۍ مےٚ 10 10 ثواب۔ ژَٹُس حظ یِم ژور گۄناہ، مےٚ حظ میلے۔ اللہ اکبر۔ ہیٚکہِ گٔژھِتھ یِژھ تفسیٖر؟ ہیٚکہِ گٔژھِتھ کُنہِ جایہِ؟ أمِس گوٚو اَتھ آیہِ شریٖفَس منٛز، بیٚیِس ہیٚکہِ بیٚیِس آیہِ شریٖفَس گٔژھِتھ۔ أمِس گوٚو اَتہِ نَس مغالطہٕ۔ استدلال چھُ قرآن چو آیاتو سۭتۍ کران، استدلال چھُ علمہٕ سۭتۍ کران، مگر اہلِ بیتن نِش چھُ دوٗر، یہِ ہیٚکہِ کٲنٛسہِ تہِ، یہِ ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ۔ مگر ییٚمہِ ساتہٕ مولاہن بوٗز یہِ، مولا صادق علیہ الصلوۃ والسلام، دوٚپنَس، ژےٚ نہ چھِی نہٕ 36 ثواب میلان؟ دوٚپمَس، ژےٚ چھے پَے حقیٖقتُک مسلہٕ کیٛاہ چھُ؟ دوٚپنَس، اَکھ مسلہٕ چھُ، ییٚمہِ ساتہٕ ژٕ تُلان چھُکھ یہِ سامان بغیر اجازت، یہِ چھُکھ ژوٗرِ منٛز ژٕ پَنُن پان مُلوث کران، یِم چھی ژۄن چیٖزن ژور گۄناہ ژےٚ کھسان۔ اَمہِ پتہٕ اگر واپس دِہَس، مُمکِن چھُ زارٕ پارا کرہَس، اَمہِ پتہٕ ما کری یہِ معاف، مگر ییٚمہِ ساتہٕ وۄنۍ ژٕ برونٛٹھ پوٚکُتھ، یہِ چھُے نہٕ پَنُن مال کِہیٖنۍ، یہِ چھُے لُکہٕ ہُنٛد امانت۔ یہِ مال چھُکھ تصرف کران، یہِ چھُکھ بیٚیِس تام واتناوان تٔمۍ سٕنٛدِ اجازتہٕ بغٲر۔ ژےٚ نہ چھی نہٕ 36 ثواب میلان کینٛہہ، بلکہِ ہُمن ژۄن گۄناہن چھی بیٚیہِ ژور گۄناہ پٮ۪ٹھ کنہِ۔ ژٕ ہا چھُکھ ٲٹھن گۄناہن منٛز گرفتار سپدان۔ ژٕ چھُکھ ٲٹھن گۄناہن منٛز گرفتار سپدان۔ اللہ اکبر، اللہ اکبر۔ عزیزانِ گرامی، کوٗتاہ پزِ اِنسانس شُکر گُزار روزُن۔ خداوند متعال سُنٛد حمد و ثنا کرُن کہِ یُتھ زن نورٲنی شخصیت عالم ربٲنی آسان چھُ، یہِ کِتھ کٔنۍ چھُ پنٕنۍ زندگی گالان، تمہِ پتہٕ چھُ علم اہل بیت علیہم الصلوۃ والسلام حٲصِل کران، تمہِ پتہٕ چھُ یہِ بالکل یِتھے کٔنۍ مےٚ عرض کوٚر، أمِس بچس ییٚمہِ ساتہٕ یہِ جانور یِوان چھُ، أمِس آپراوان چھُ ژٲپِتھ، بالکل چھُ تِتھے کٔنۍ أمِس مومنس تام واتان۔ گژھِ احساس آسُن، امِچ قدر گژھِ آسٕنۍ۔ یہِ گژھِ نہٕ اکہِ کنہٕ بوٗز تہٕ بیٚیہِ کنہٕ ترٛایہِ۔ یہِ گوٚژھ نہٕ آسُن کینٛہہ۔ ساروی کھۄتہٕ بوٚڑ یُس زن خراج تحسین چھُ، ساروی کھۄتہٕ بوٚڑ یُس زن احترام تہٕ اکرام أکِس عالم ربٲنیَس یُس پیش ہٮ۪کو کٔرِتھ، سُہ گوٚو یہِ تٔمِس نِش بوٗزمُت آسہِ، ٲخرت آباد کرنہٕ خٲطرٕ سُہ پننہِ زندگی منٛز اپلاونٕچ کوٗشِش۔ تَمے سۭتۍ گژھِ تٔمۍ سُنٛد روح شاد۔ تَمے سۭتۍ باسہِ تٔمِس، نا، یۄس مےٚ محنت کٔر، اَتھ ہا ترٛوو یِمو عملی جامہٕ پننہِ زندگی اندر۔ بس عزیزانِ گرامی، تُہنٛز زحمت کر تمام۔ أسۍ چھِ جمع سپدیمٕتۍ مولوی صٲبنِس اَتھ فراقس منٛز، أمۍ سٕنٛدِ جُدٲیی منٛز، یُس زن ہمیشہِ مصائب اہل بیت علیہم الصلوۃ والسلام اَسہِ برونٛہہ کنہِ بیان ٲسۍ کران۔ کتھ بہترین طریقس منٛز۔ پنُن دل تہِ اوس گِریان یِمن آسان، باقین تہِ ٲسۍ تتھ مقامس تام واتناوان۔ خاص کر عزیزانِ گرامی، یُس یہِ عالم ربٲنی آسان چھُ، یِتھ کٔنۍ پننِس وقتس منٛز امام حسین علیہ الصلوۃ والسلام نظر اوس تراوان حضرت عباس علیہ الصلوۃ والسلامس۔ امام زمان عجل اللہ تعالیٰ فرجہ الشریف ییٚمہِ ساتہٕ پتہٕ زٔمیٖنَس نظر آسہِ تراوان، یِمن عالم ربانین چھِ نظر تراوان، یِم کِتھ کٔنۍ چھِ مصائب میٲنِس جدس حسین علیہ الصلوۃ والسلام سُنٛد بیان کران۔ کیازِ مولا عباس علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نیرنٕچ تیٲری اوس کران، امام حسین علیہ الصلوۃ والسلام امہِ ساتہٕ دٔچھِنۍ تہٕ کھووُر نظر دِوان، اے عباس، ژٕ کوٚت نیرکھ؟ اے عباس، مےٚ کٔمِس چھُکھ تراوان؟ مےٚ اوسُکھ نا پُشتُک طاقت ژٕے، اے عباس علیہ الصلوۃ والسلام۔ مولا، مےٚ دِیِو اجازت، بہٕ نیرٕ، قتل گاہ کُن نیرٕ۔ اے عباس، ژٕ چھُکھ نا حامل اللواء، ژٕ چھُکھ نا علمدار، ژےٚ چھے نا علم تُلٕنۍ؟ دوٚپنس، مولا، دٔچھِنۍ نظر ترٲوِتھ، کھووُر نظر ترٲوِتھ، مےٚ ؤنِو نا، تِم اصحاب کتہِ چھِ، یِمن ہُنٛد بہٕ علمدار تہٕ فوجدار چھُس؟ تِم چھِنا میدانِ کربلاہس پٮ۪ٹھ ڈولان، تِمن چھِنا بنٛد بنٛد آمٕتۍ جُدا کرنہٕ؟ اے میانہِ مولا حسین علیہ الصلوۃ والسلام۔ دوٚپُس، اچھا، ژٕ چھُکھ یژھان وۄنۍ گژھُن، حسین چھُے تنہا ترٛاوُن، گژھ ترٛاوکھٕے یِمن کُن نظر، اتہِ چھُ العطش العطش گژھان، گژھ کرکھ نا آبُک اہتمام۔ امام حسین علیہ الصلوۃ والسلام یہِ رۄخصت دِوان، جناب عباس ژاو خیامن اندر۔ ییٚمہِ ساتہٕ خیامن منٛز ژاو، اتہِ نس چھُ ژھانڈان سکینہ، سکینہ انکھ نا مشکیزہ بہٕ انو آب۔ جناب سکینہ چھِ سارنٕے بچن جمع کران، معصومن جمع کران۔ میون چچہِ باب عباس درٛاو آب اننہٕ خٲطرٕ، سُہ آسہِ آب ہٮ۪تھ پکان، تُہُنٛد العطش العطش گژھِ ختم۔ مگر اللہ اکبر۔ مگر اتہِ نس دپان امہِ ساتہٕ ٲس جناب زینب کبریٰ سلام اللہ علیہا أکِس طرفس کھڑا، جناب عباسس ہیٚرِ پٮ۪ٹھ بۄن تام نظر تراوان۔ اے میانہِ بایہِ عباس، مےٚ اوس پنُن باب امیر المومنین یِمن بازوَن بوسہٕ دِوان۔ بہٕ ٲسٕس دپان، ییٚمِس عباس ہیوٗ بوے آسہِ، کُس کرِ تٔمِس ہانکل تہٕ زنجیٖر؟ مگر آز چھُکھ ژٕ میدانِ کربلا نیران۔ مےٚ چھَس آمادگی کران، مےٚ یی ہانکل کرنہٕ یِمن بازوَن۔ مولا نیران، مولا نیران، دپان چھُس، اے عباس، خدایس چھُکھ حوالہٕ۔ مگر ییٚمہِ ساتہٕ آبِ فراتس پٮ۪ٹھ مولا عباس ووت، دپان، دۄن اتھن کیُتھ تُلُن آب، آبس چھُ گراو کران، کیف اشرب الماء والحسین عطشانا، کیف اشرب الماء وزینب عطشانا، کیف اشرب الماء والاطفال عطشانا۔ اے آب، ژٕ چھُکھ مےٚ کُن نظر کران، بہٕ کِتھ کٔنۍ چمتھ ژٕ آب؟ میون حسین چھُ تریشہِ ہوٚت۔ اے آب، بہٕ کِتھ کٔنۍ چمتھ؟ میٲنۍ زینب چھِ تشنہٕ، بہٕ کِتھ کٔنۍ چمہٕ آب؟ اطفال چھِ زور زور ودان خیامن اندر۔ مگر اللہ اکبر، اللہ اکبر، مولا آب پتھر تراوان، مشکیزہ نٲلۍ تراوان، گُرِس دپان، تیز تیز واتناو مےٚ۔ جناب سکینہ چھم پیاران، دٔچھُن بازو آو جدا کرنہٕ، کھووُر بازو آو جدا کرنہٕ، مگر عباس چھُنہٕ رُکان کِہیٖنۍ۔ مگر أکۍ شکیَن لگوو تیٖر، یُس زن مشکیزس پیوست گوٚو۔ جناب عباسس پیٚیہِ آس پتھر، جناب عباس پھیوٗر واپس۔ بہٕ کُس بُتھ ہاوٕ جناب سکینہ سلام اللہ علیہا؟ اے میانہِ حسین، اے میانہِ مولا، میٲنۍ بننے ٲخری سلام۔ بہٕ آسے میدانِ کربلاہس پٮ۪ٹھ۔ امام زمان عجل اللہ تعالیٰ فرجہ الشریف ارشاد فرماوان، دپان، ییٚمہِ ساتہٕ میدانِ کربلاہس پٮ۪ٹھ شہداء تشریف ٲسۍ انان، یِم ٲسۍ تمہِ ساتہٕ پنٕنۍ بازو زٔمیٖنس دِوان۔ میون چچہِ باب عباس، تٔمِس نہ ٲسۍ نہٕ بازو کِہیٖنۍ، سُہ آو بٕتھِ کِنۍ میدانِ کربلاہس پٮ۪ٹھ۔ مگر یہِ صدا اوس بوزُن جناب حسین علیہ الصلوۃ والسلامس۔ پتھر پیو جناب حسین، کمرِ مبارکس کرن تھپ، الآن انکسر ظہری، اے میانہِ بایہِ عباس، چانہِ مرنہٕ پھُٹُے مےٚ کمر۔ جناب حسین گوٚے تنہا۔ الا لعنۃ اللہ علی القوم الظالمین، فسیعلم الذین ظلموا ای منقلب ینقلبون۔ روٗدُس میانہِ۔ ییٚلہِ نکھ پھیٚکۍ تٔسۍ امام حسینس کٔرِکھ جدا۔ یا فقیرا، مےٚ دِکھ نا خاکہ مظلومِ کربلا کم فریاد دِوان۔ امام حسین تنہا۔ اوس پہرا۔ بس اکھ دعا کرو أسۍ، کیازِ مظلومِ کربلا چھِ اکہِ اَندٕ فریاد دِوان، بیٚکہِ اَندٕ چھِ باب الحوائج ڈولان فرات کِس بٔٹھِس پٮ۪ٹھ۔ پروردگارا، اگر کٲنٛسہِ مُشکِل چھُ درپیش، یِہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ پرٛٮ۪تھ بیمارس بخش شفا۔ آمین۔ یُس یتھ جایہِ چھُ، سُہ آسہِ پننہِ جایہِ افتاد۔ کیٛاہ کوٚر مظلومِ کربلا؟ چانہِ مرنہٕ کمر پھُٹُم عباس۔ کیٛاہ وَنہِ مظلومِ کربلا تَتہِ زُو؟ إنا ندعوك ونسألك بحق فاطمة وأبيها وبعلها وبنيها والسر المستودع فيها أن تصلي على محمد وآل محمد وعجل فرجها. آمين. وسهل مخرجها. آمين. وفرج عنا بها. آمين. اللهم ارزقنا توفيق الطاعة. آمين. وبعد المعصية. آمين. وصدق النية. آمين. وعرفان الحرمة. آمين. اللهم إنا نرغب إليك في دولة كريمة. آمين. تعز بها الإسلام وأهله. آمين. وتذل بها النفاق وأهله. آمين. وتجعلنا فيها من الدعاة إلى طاعتك. آمين. والقادة إلى سبيلك. آمين. وترزقنا بها كرامة الدنيا والآخرة. آمين. اللهم زدنا طولا في العمر. آمين. وصحة في البدن. آمين. وسلامة في الدين. آمين. وسعة في الرزق الحلال. آمين. وزيادة في العلم. آمين. وزيادة في المال. آمين. ونورا في القلب. آمين. وتوبة قبل الموت. آمين. وراحة عند الموت. آمين. ومغفرة بعد الموت. آمين. ونجاة من النار. آمين. ودخولا في الجنة. آمين. اللهم احفظنا من الآفات والبليات. آمين. ومن رد الدعاء. آمين. ومن شماتة الأعداء. آمين. ومن الاحتياج إلى الأغنياء. آمين. ولا تسلط علينا من لا يرحمنا. آمين. اللهم اغفر لنا ولآبائنا. آمين. اللهم اغفر لنا ولأمهاتنا. آمين. اللهم اغفر للمؤمنين والمؤمنات. آمين. والمسلمين والمسلمات. آمين. اللهم اغفر لهذا المرحوم. آمين. اللهم اغفر لهذا المرحوم. آمين. واحشره مع محمد وآله الطاهرين. آمين. واكتبه عندك في أعلى عليين. آمين. واخلف أهله في الغابرين. آمين. وارحمه وإيانا برحمتك يا أرحم الراحمين. آمين. اللهم اقض حوائج الحاضرين. آمين. اللهم اقض حوائج السامعين. آمين. اللهم اقض حوائج السائلين. آمين. اللهم اشف أمراض المنظورين. آمين. اللهم اشف أمراض من وصانا بالدعاء. آمين. اللهم ارزقنا حج بيتك الحرام. آمين. وارزقنا زيارة قبر نبيك محمد وآله عليهم الصلاة والسلام. آمين. اللهم ارزقنا في الدنيا زيارة الحسين. آمين. وفي الآخرة شفاعة الحسين. آمين. وارزقنا معرفة الحسين. آمين. وارزقنا مودة الحسين. آمين. وارزقنا محبة الحسين. آمين. واجعلنا تحت لواء الحسين. آمين. وتقبل أعمالنا بجاه الحسين. آمين. واقض حوائجنا بحق الحسين. آمين. واشف أمراضنا بحق الحسين. آمين. وانصر المسلمين بحق الحسين. آمين. واخذل المنافقين بحق الحسين. آمين. واخذل المشركين بحق الحسين. آمين. واخذل الظالمين بحق الحسين. آمين. وبجاه جده وأبيه. آمين. وأمه وأخيه. آمين. والأئمة المعصومين من بنيه. آمين. صلوات الله عليهم أجمعين. آمين. ولا حول ولا قوة إلا بالله العلي العظيم. بلغ لأرواح المؤمنين والمؤمنات ولا سيما هذا المرحوم ثواب الصلوات.